لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء. واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا. يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تبارك وتعالى في القرآن المجيد بعد أعوذ بالله من الشيطان الرجيم: واعبد ربك حتى يأتيك اليقين. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا لا تزغ قلوبنا بعد إذ هديتنا وهب لنا من لدنك رحمة إنك أنت الوهاب. اللهم انصر الإسلام والمسلمين. اللهم انصر الإسلام والمسلمين. اللهم احفظ المسلمين في جميع العالمين يا رب العالمين. اللهم احفظ المسلمين في كل مكان. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. ابتداہس اندر تمام قسمٕکۍ حمد و ثنا بزرگی و برتری رب کائنات سٕنٛدِ خٲطرٕ سزاوار، یِم وحدہ لا شریک رب کائناتن تُہۍ تہِ ٲسۍ مسلمان از شوال کِس یتھ دوٚیمِس تاریخس اندر، یتھ مسجد شریفس اندر یکوٹے جمع کٔرۍ۔ اللہ تبارک و تعالیٰ کٔرِن تُہُنٛد تہِ، رب کٔرِن سون سمُن تہِ یتھ جایہِ پننہِ دربارٕ قبول۔ بے شمار، بے شبہ درود و سلام ٲسِن جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم ہن پٮ۪ٹھ، یِمو یتھ اُمتس تام یہِ دین اسلام گاشرو۔ حمد و ثنا تہٕ درود و سلام پتہٕ خوبصورت لحظات، حسین و جمیل اوقات، یِمن لمحات و لحظاتن سۭتۍ اوس سون دل تر و تازٕ گژھان۔ سپُد اختتام۔ مراد چھُ ماہ رمضان۔ مگر سوال چھُ شوال کِس رٮ۪تس اندر پٲدٕ گژھان، کُس درس ہیوٚچھ اَسہِ، کۄس تعلیٖم رٔٹ اَسہِ، کیٛاہ درس دیُت اَسہِ ماہ رمضانن؟ تِم کُم علوم چھِ، تِم کُم اعمال چھِ، یِم اعمال أسۍ رمضانس اندر ہیٚچھان ٲسۍ؟ یِم اجمل تہٕ خوٗبصوٗرت لمحات و لحظات گٔے سانہِ زندگی منٛز اختتام۔ اور أسۍ چھِ انتہٲئی زیادٕ خوش قسمت انسان کہِ اَسہِ دیُت رۄبن یتھ ؤریس منٛز تہِ ماہ رمضان۔ بیٛاکھ سوال چھُ وۄنۍ بیٚیِس ماہ رمضانس تام کُس آسہِ تہٕ کُس آسہِ نہٕ؟ یۄس محنت، یُس قرآن، یۄس تلاوت، یۄس ذکر، یُس استغفار، یُس قیام، یۄس نماز، یِم صدقات و خیرات اَسہِ رمضانس اندر کوٚر، ربس گژھِ کرُن دعا، اللہ تعالیٰ کٔرِن تِم سانہِ تمام عملہٕ پننہِ دربار قبول۔ کامیٲبی چھِ رمضان پتہٕ یِہوٚے، اگر رمضان چٮ۪ن اعمالن اندر اَسہِ شرف قبولیت بخشِ رب کائنات، سُہ شخص چھُ کامیاب ترین انسان، ییٚمِس ماہ مبارکس اندر اعمال کرنہٕ خٲطرٕ توفیق ربن دیُت، بیٚیہِ کرٮ۪س تِم عمل پتہٕ قبول رب کائنات۔ سانٮ۪ن اسلافن ہُنٛد یُس طریٖقہٕ اوس، سٲنۍ اسلاف ٲسۍ شٮ۪ن رٮ۪تن کران رۄبس دعا، رۄبا اللہم بلغنا رمضان، رۄبا اسہِ واتناو رمضانس تام۔ وۄنۍ یُتھُے تِمن رۄب رمضانس تام واتناوان اوس، یُتھُے رۄبِ کائنات تِمن رمضان دِوان اوس، پتہٕ ٲسۍ تِم بیٚیہِ شٮ۪ن رٮ۪تن کران رۄبس دعا، اے عرش مجید کہِ رحمان، یِم اعمال اسہِ رمضانس اندر انجام دِژٕ، رۄبا یِم کٔرزِ وۄنۍ پننہِ دربار قبول۔ أسۍ تہِ کرو رۄبس کُن دعا، پروردگارا، یُس قیام، یۄس شب بیدٲری، یۄس تلاوت، یُس ذکر، یِم روزٕ اسہِ چانہِ رضا خٲطرٕ تھایہِ، پروردگارا، تِمن تمام اعمالن سانٮ۪ن بخشزِ شرف قبولیت۔ وۄنۍ چھُ رمضان اوس سُہ اکھ سٹور اکھ، رمضان اوس سُہ مستودع، یُس بٔرِتھ اوس ایمان سۭتۍ، یُس بٔرِتھ اوس خشوع تہٕ خضوع سۭتۍ۔ واریاہ انسان وٲتۍ اتھ دروازس پٮ۪ٹھ، مگر یِمن توٚگ نہٕ امہِ سٹور منٛز اکھ پیوٗنت تہِ حٲصِل کرُن۔ مگر واریاہ افراد چھِ تِم، یِم مستودعس نِش وٲتۍ، سٹورس نِش وٲتۍ، خزانس نِش وٲتۍ، امہِ پتن توٚگُکھ دروازٕ تہِ یلہٕ ترٛاوُن، تمہِ پتن توٚگُکھ تِم سٹور منٛز ایمان تہِ نیُن، خشوع خضوع تہِ نیوٗکھ، نماز نِیَکھ، صدقات و خیرات نیوٗکھ۔ یِم چھِ تِم افراد یِم کامیاب کٔرۍ اسلامن بیان۔ تِم کم دروس، تِم کم اعمال یِم اسہِ رمضانس اندر ہیٚچھ۔ یہِ سورُے مقدمہٕ بیان کرنہٕ پتہٕ اگر بہٕ یتھ خطبس، مختصر خطبس ناو دِمہٕ، ناو دِمو تیٚلہِ أسۍ کیٛاہ ہیوٚچھ رمضانس نِش؟ رمضانن کیٛاہ ہیٚچھنٲے أسۍ؟ ماہ غفرانن کیٛاہ ہیٚچھنٲے أسۍ؟ شہر العاطرن کیٛاہ ہیٚچھنٲے أسۍ؟ شہر المرابحن کیٛاہ ہیٚچھنٲے أسۍ؟ شہر القرآنن کۄس تعلیٖم دِژ اَسہِ؟ بٔڑ بارٕ تعلیٖم یۄس رمضان مبارکن اندر دِژ۔ مےٚ باسان سورُے مجمع یُس چھُ، اَسہِ چھُ ساروِیو توبہٕ کوٚرمُت پننٮ۪ن خطہن، پننٮ۪ن گۄنہن تہٕ پننٮ۪ن عطرن تہٕ پننٮ۪ن لغزشن پٮ۪ٹھ از دربارِ حضرت اللہ جل شانہ۔ بٔڑ بارٕ تعلیٖم یۄس ماہِ رمضانن اندر دِژ، یۄس ماہِ قرآنن دِژ، کہِ أسۍ بنے سٲری افراد توبہٕ کرن وٲلۍ۔ پننٮ۪ن غلطین پٮ۪ٹھ گٔے أسۍ پشیمٲنی۔ تُہۍ وٕچھِو، قنوت چھِو تُہۍ آز سوشل میڈیا تھرو بوزان۔ مختلف علماء ٲسۍ رۄبس کران زارٕ پار، مختلف ائمہ ٲسۍ رۄبس کران زارٕ پار۔ پٔتۍ کِنۍ یِم مقتدی آسان ٲسۍ، یِم ٲسۍ زارو قطار ودان۔ یِمن اوس خشوع تہٕ خضوع یوٗت طٲری، یِم ٲسۍ پننٮ۪ن غلطین پٮ۪ٹھ پشیمٲنی ہُنٛد کران اظہار، یِم ٲسۍ پننٮ۪ن غلطین پٮ۪ٹھ ندامتُک کران اظہار، اور توبہٕ ٲسۍ تِم کران از دربارِ حضرت اللہ جل شانہ جل ذکرہ۔ اَسہِ چھُ وعدٕ کوٚرمُت رمضانس اندر، اے عرش مجید کے رحمان، أسۍ چھِ ژےٚ توبہٕ منگان، أسۍ چھِ معٲفی منگان، نستغفرک اللہم ونتوب الیک۔ بیٚیہِ چھِ أسۍ ارادٕ کران، بیٚیہِ کوٚرُے عزم اَسہِ، بیٚیہِ کوٚرُے پختہٕ ارادٕ اَسہِ، أسۍ لوٹو نہٕ وۄنۍ عصیانن کُن کینٛہہ، أسۍ لوٹو نہٕ وۄنۍ بُرٲیَن کُن کینٛہہ، أسۍ لوٹو نہٕ وۄنۍ گۄنہن کُن کینٛہہ، أسۍ کرو نہٕ وۄنۍ اَپُز کینٛہہ، أسۍ کرو نہٕ غیبت کینٛہہ، أسۍ کرو نہٕ چُغل خوری کینٛہہ، أسۍ تھاوو نہٕ بغض کینٛہہ، أسۍ تھاوو نہٕ حسد کینٛہہ، أسۍ تھاوو نہٕ کینہٕ کینٛہہ۔ یِمن تمام چیٖزن نِش چھُ اَسہِ وعدٕ کوٚرمُت اللہ تعالیٰ سٕنٛدِس دربارس اندر۔ گویا رمضانن یۄس بہتریٖن تعلیٖم دِژ، أسۍ بنے سٲری توبہٕ کرن وٲلۍ۔ رۄبس کُن کرو دعا، رۄبا، یِمو تہِ توبہٕ کوٚر، رۄبا، تِہُنٛد توبہٕ کٔرۍزِ قبوٗل۔ توبہٕ چھِ کران سٲری، توبہٕ چھِ أسۍ سٲری کران، مگر کینٛہہ لوٗکھ چھِ تِم، یِہُنٛد توبہٕ تہِ چھُنہٕ قبوٗل کران حضرت اللہ جل شانہ۔ یہِ چھُ واریاہن ییٚمہِ ساتہٕ ٲخری وقت واتان چھُ، واریاہن افرادن ییٚمہِ ساتہٕ ٲخری لمحات واتان چھِ، تِم چھِ مرنہٕ کِس وقتس پٮ۪ٹھ ونان رۄبس، رۄبا، اَسہِ دِ معٲفی۔ سورہ نساءس منٛز چھُ رۄب فرماوان، یُس مےٚ مرنہٕ وِزٮ۪ن توبہٕ کرِ، یُس مرنہٕ وِزِ مےٚ معٲفی منگہِ، تٔمۍ سُنٛد توبہٕ کرٕ نہٕ بہٕ قبوٗل، تِکیٛازِ تٔمِس دِژ مےٚ ییٖژاہ زندگی۔ اتھ زندگی، اتھ طویل وقتس منٛز پیوس نہٕ بہٕ أمِس یاد کینٛہہ۔ وۄنۍ یُتھُے أمِس مےٚ نِش چھُ یُن، وۄنۍ چھُسس بہٕ یاد۔ رۄب چھُس فرماوان، ژٕ منٛگ ہتہِ لٹہِ، توتہِ کرے نہٕ معاف، توتہِ کرے نہٕ توبہٕ قبوٗل۔ گویا أسۍ بنے رمضانس اندر توبہٕ کرن وٲلۍ۔ ییٚتہِ یور تہِ روزو أسۍ استغفارسٕے اندر، ییٚتہِ یور تہِ روزو أسۍ توبس اندر، اللہ تعالیٰ دِیِن اَسہِ مزید تہِ توبہٕ کرنُک توفیق۔ دوٚیِم تعلیٖم یۄس اَسہِ رمضانن دِژ، سُہ گوٚو، أسۍ بنے پانٛژن وقتن ہٕنٛدِس نمازن رٲچھ کرن وٲلۍ۔ أسۍ بنے پانٛژن وقتن رٲچھ کرن وٲلۍ۔ ییٚتہِ یور تہِ کرو حفاظت انشاءاللہ۔ رمضانس اندر یِتھ پٲٹھۍ أسۍ اوقاتن ہُنٛد خیال اوس آسان، رمضانس اندر یِتھ پٲٹھۍ اَسہِ وقتُک خیال اوس آسان، دوٗن 1 ٲس بجان، سٲری ٲسۍ آسان باتھ روٗمن منٛز ژھانڈان، وضوٗ کرو، وضوٗ کرو، تِکیازِ نمازِ ہُنٛد وقت چھُ قریب۔ یہِ تعلیٖم دِژ نہٕ اَسہِ شوالن کینٛہہ، یہِ تعلیٖم دِژ نہٕ اَسہِ ذوالقعدن کینٛہہ، یہِ تعلیٖم دِژ نہٕ محرم الحرامن کینٛہہ۔ اگر تۄہہِ یہِ تعلیٖم دِژ، یہِ تعلیٖم دِژ خٲلی ماہِ رمضان۔ أسۍ بنے وقتٕکۍ قدردان رمضانس منٛز۔ وۄنۍ چھِ ییٚتہِ یور مُسلمانس مزید کرٕنۍ کوٗشش، أسۍ گژھو مسلسل، یِتھ پٲٹھۍ أسۍ رمضانس منٛز تھایہِ پننہِ مساجد آباد پننیو نمازو سۭتۍ، پننٮ۪ن اوقاتن پٮ۪ٹھ، تِتھے پٲٹھۍ تھاوو ییٚتہِ یور تہِ انشاءاللہ پننہِ مساجد آباد پننیو نمازو سۭتۍ۔ اللہ تعالیٰ دِیِن اَسہِ عمل کرنُک توفیق۔ واریاہ افراد چھِ تِم، یِمو زن ییٖژاہ مواظبت کٔر۔ أسۍ ٲسِکھ وٕچھان اکثر کہِ واریاہ لوٗکھ ٲسۍ آسان گۄڈٕنِکِس صفس منٛز رمضانس منٛز پیاران۔ تِمو چھِنہٕ رمضانس منٛز اکھ نماز تہِ پٔرمٕژ تکبیٖرِ اولیٰ ورٲے۔ تکبیٖرِ اولیٰ سان ٲسۍ سٲری پران نماز، کانٛہہ اوس نہٕ تاخیر کران۔ یہِ چھُ حفظ الاوقات چہِ دلیٖل کہِ رمضانس منٛز چھِ أسۍ ہیٚچھان وقتٕچ قدر۔ اوے چھُ سانٮ۪ن اسلافن منٛز اکھ سلفی گُزریومُت۔ تٔمِس سلفیس چھُ ناو بشر ابن الحسن رحمۃ اللہ علیہ۔ یُس أمِس پٔتۍ کِنۍ یہِ لقب دِوان ٲسۍ، اکھ گوٚو سلفی، بیٛاکھ گوٚو مدنی، بیٛاکھ گوٚو مکی، بیٛاکھ گوٚو ریاضی، بیٛاکھ گوٚو کیٛاہ تام، بیٛاکھ گوٚو کیٛاہ تام۔ مگر یُس یہِ بشر ابن الحسن اوس، نہ اوس أمِس مدنی، نہ اوسُس سلفی، نہ اوسُس بیٚیہِ کانٛہہ چیٖز۔ أمِس اوس پٔتۍ کِنۍ یِوان لیکھنہٕ بشر ابن الحسن الصفی۔ أمِس ٲسۍ وَنان الصفی۔ ییٚلہِ أمِس متعلق یہِ معلوٗم کرنہٕ آو، تہذیب التہذیبس اندر چھُ أمِس متعلق لیکھنہٕ یِوان، دَپان أمِس ٲسۍ الصفی وَنان اَمہِ موٗجوٗب، تِکیٛازِ بشر ابن الحسن یُس اوس، أمۍ چھِ بصرٕچ مسجد منٛز، بصرہ چھِ جاے، کوفہ تہٕ بصرہ، بصرٕچ مسجد منٛز چھِ أمۍ لگاتار پٔرمٕژ 50 ؤرین تکبیرِ اولیٰ سان گۄڈٕنِکِس صفس منٛز نٮ۪ماز۔ حفظ الاوقات چھُ أکِس اِنسانس رمضان دِوان تعلیٖم۔ أمِس ٲسۍ تَوَے وَنان، یہِ ہسا گوٚو بشر ابن الحسن الصفی۔ مُسلمان کٔرِن اوقاتن رٲچھ، ییٚتہِ یور تہِ روزو أسۍ نٮ۪مازنٕے رٲچھ کران انشاءاللہ۔ اَدٕ ژاو شوال، پگاہ یی ذوالقعدہ، تَمہِ کٲلۍ کٮ۪تھ یی ذوالحجہ۔ مگر مُسلمانس چھُ پنٕنٮ۪ن پنٕنٮ۪ن وقتن پٮ۪ٹھ نٮ۪ماز فرض۔ ان الصلاۃ کانت علی المؤمنین کتابا موقوتا۔ یہِ تعلیٖم تہِ اگر دِژ، یہِ دِژ ماہِ رمضان۔ سُہ گوٚو بیٛاکھ، وۄنۍ بیٛاکھ تعلیٖم کیٛاہ دِژ رمضانن؟ واریاہ لوٗکھ ٲسۍ نہٕ زانان قرآنِ مجیدُک قۭمتھ کیٛاہ۔ واریاہو لوٗکو اوس قرآنِ مجید ترٛوومُت پژھِ پُش۔ مگر اکثر لوٗکھ وٕچھوُکھ تُہۍ ماہِ رمضانس اندر ٲسۍ یِوان، وُنہِ ٲسۍ نٮ۪مازِ آسان 10 مِنٹ، تِم ٲسۍ مصحف تُلان بٕتھِ کَنۍ، مساجدن منٛز چھِ مصحف موٗجوٗد آسان۔ تِم ٲسۍ قرآنِ مجید تُلان، تیٖتِس کالس ٲسۍ تِم کران تلاوتِ کلام اللہ۔ اکھ جماعت چھُ سُہ، اکھ قوم چھُ سُہ، یتھ قومس متعلق پگاہ قیامت کہِ دۄہ محمد رسول اللہ صلی اللہ علیہ وسلم شکایت کرِ، شکایت کرِ۔ اما کیٛاہ ونہِ رسول علیہ الصلوۃ والسلام؟ ربن کٔر عکٲسی قرآنِ مجیدس اندر، فرمان، وقال الرسول یا رب، ییٚلہِ رسول ونہِ علیہ الصلوۃ والسلام، اے اللہ، یا رب، اے اللہ، اے میانہِ رب، ان قومی اتخذوا هذا القرآن مهجورا۔ اے اللہ، یہِ چھُ میانہِ اُمت منٛز سُہ قوم، یہِ چھُ میانہِ اُمت منٛز سُہ جماعت، یِمن قرآن ووت، مگر یِمو کوٚر قرآنٕے ترک۔ یِمو ترٛوو قرآنٕے پژھِ پُش۔ اگر رمضانن تعلیٖم دِژ، رمضانن ہیٚچھنٲے أسۍ راتس پرُن قرآن۔ شب بیدٲری ٲسۍ أسۍ کران پانٛژھ شب، پانٛژھ لیلۃ القدر۔ أکِس لیلۃ القدر ہٕنٛدِس اجرس لیکھِ اَسہِ ثواب ضروٗر حضرت اللہ جل شانہ۔ ییٚمِس لیلۃ القدرٕچ خٲر گوٚو عطا، ییٚمِس لیلۃ القدرُک خٲر کوٚر ربن عطا، تٔمِس کوٚر سورُے خٲرٕے خٲر ربن، تٔمِس کوٚر سورُے خٲرٕے خٲر ربن عطا۔ مگر یُس اَمہِ لیلۃ القدر ہٕنٛدِس خٲرس نِش محروٗم کوٚر ربن، فقد حرم کلہ، سُہ کوٚر أمۍ تمام خٲر نِش محروٗم۔ پانٛژن شبن منٛز 21، 23، 25، 27 تہٕ 29، اتھ منٛز ٲسۍ أسۍ راتس کران قیام، راتس ٲسۍ أسۍ طویل نماز پران۔ دۄن رکٲژن چھِ أڑۍ دِوان 2 منٹ، مگر تِمن افرادن کُن ترٲیِو تُہۍ نظر، یِم زٕ رکٲژ ٲسۍ پران 35 منٹن۔ خالی قرآن، رکوع طویل، سجدٕ طویل، قیام طویل۔ أسۍ کتہِ واتو تتھ نمازس؟ أسۍ کتہِ واتو تِمن نمازن، یِم نماز ادا کرِ محمد رسول اللہ صلی اللہ علیہ وسلم؟ یتھ نمازِ متعلق حضرت عائشہن فرمو رضی اللہ تعالیٰ عنہن، فرمون، کۭژاہ خوٗبصوٗرت نماز ٲس، کوٗتاہ خوٗبصوٗرت رکوع اوس، کوٗتاہ خوٗبصوٗرت سجدٕ ٲسۍ آسان، مگر أسۍ کمزور تہٕ نوتوان بندٕ اللہ تعالیٰ سٕنٛدۍ۔ أسۍ چھِ بس کوٗشش کران۔ أسۍ ٲسۍ لیلۃ القدرِ منٛز قرآنِ مجید پران۔ یہِ قرآنِ مجیدٕچ تعلیٖم تہِ دِژ اَسہِ ماہِ رمضان۔ قرآنِ مجید پرُن، قرآنِ مجید سرُن، اتھ پٮ۪ٹھ تدبر کرُن، مسلمانن چھُ ضروٗرت۔ اوے کوٚر بیان صحیح حدیثس اندر، فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، فرموکھ، واریاہ لوٗکھ ٲسۍ تِم، یِم ماہِ رمضانس اندر ٲسۍ مناجات، یِم ماہِ رمضانس اندر ٲسۍ دعا، یِم ماہِ رمضانس اندر ٲسۍ سوال، یِم ماہِ رمضانس اندر ٲسۍ استغفار کران۔ اما کر؟ ییٚلہِ رٲژ ہُنٛد ترٛیٚیِم پہر اوس آسان۔ رمضانن دِژ اَسہِ تربیت تہجدس کِتھ پٲٹھۍ گژھو خۄشحال۔ رمضانن دِژ تعلیٖم، ژٕ کِتھ پٲٹھۍ وۄتھکھ تہجدس۔ ییٚلہِ ژٕ سحرس وۄتھان اوسُکھ، سُے چھُے تہجدُک وقت۔ ییٚلہِ ژٕ سحرس بیدار گژھان اوسُکھ، سُے چھُے تہجدُک وقت۔ تَمے ساتہٕ ٲسۍ ژٕ بیدار گژھان۔ بنیو اَسہِ عادت، کرو کوٗشِش مُسلمان، أسۍ کرو کوٗشِش، أسۍ پرو تہجد نماز۔ تِکیازِ تہجد کہِ وقتہٕ چھُ صحیح حدیثس اندر، تہجد کہِ وقتہٕ چھُ رۄب یِوان گۄڈنِکِس آسمانس، آسمانِ دُنیاہس پٮ۪ٹھ، سُہ آسمان یُس أسۍ پننیو چشمو چھِ وٕچھان، اتھ پٮ۪ٹھ چھُ رۄب یِوان۔ رۄب پننٮ۪ن بندن رٲژ ہٕنٛدِس ترٛیٚیمِس پہرس منٛز آلو دِوان۔ یا سبحان اللہ، کوٗتاہ رحیٖم رۄب، کوٗتاہ شفیق رۄب، کوٗتاہ مہربان رۄب۔ بندٕ یوٗتاہ کمزور، بندٕ یوٗتاہ نوتوان، بندس ییٖژاہ کوتٲہی، بندس ییٖژاہ غلطی، بندس چھِ ییٖتیٛاہ اتٕرۍ، بندس ییٖتیٛاہ خطا، تمہِ باوجوٗد چھُ شفیق رۄب کران آلو، دپان چھُس، منٛگ مےٚ، بہٕ کرے قبوٗل۔ ادٕ آوُکھ ژٕ غلطی ہٮ۪تھ، ادٕ آوُکھ ژٕ خطا ہٮ۪تھ، ادٕ آوُکھ ژٕ اتٕرۍ ہٮ۪تھ، ادٕ آوُکھ ژٕ لغزش ہٮ۪تھ، ادٕ آوُکھ ژٕ اپُز ہٮ۪تھ، ادٕ آوُکھ ژٕ غیبت ہٮ۪تھ، ادٕ آوُکھ ژٕ چُغلۍ ہٮ۪تھ، یِژھ میانہِ دربار، ژٕ منٛگ مےٚ معٲفی، معاف کرنہٕ وول لبہن ژٕ حضرت اللہ جل جلالہ۔ مگر مُسلمان کاش امہِ وقتہٕ بیدار گژھان، امہِ وقتہٕ کھڑا گژھان، أتی منٛگان رۄبس معٲفی۔ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، فرموکھ، رۄب چھُ فرماوان رٲژ ہٕنٛدِس ترٛیٚیمِس پہرس منٛز، من یدعونی، من یدعونی، کُس منٛگہِ مےٚ دُعا، کُس کرِ مےٚ آلو، ولہٕ بہٕ کرس قبوٗل۔ من یسألنی، کُس کرِ مےٚ سوال، کٔمِس چھُ وٕنکیٚنس حاجت، کٔمِس وٕنکیٚنس اُمید، یِیِن میانہِ دربار رٲژ ہٕنٛدِس ترٛیٚیمِس پہرس منٛز، مےٚ لبہِ گۄڈنِکِس آسمانس۔ بہٕ کرس سُہ سوالس جواب تہِ عطا، بہٕ کرس سُہ اُمید برابر، بہٕ کرس تمام کامٮ۪ن حل۔ اور امہِ پتہٕ فرمو ترٛیٚیِم چیٖز، محمد رسول اللہ صلی اللہ علیہ وسلم فرموکھ، رۄب فرماوان، من یستغفرنی، یہِ چھِ مےٚ ضروٗرت، یہِ چھِ مےٚ ضروٗرت، یہِ چھِ تۄہہِ ضروٗرت، یہِ چھُ اُمتٮ۪ن ضروٗرت، یہِ چھِ بندن ضروٗرت۔ من یستغفرنی، اگر اسہِ رۄبن معٲفی دِژ، أسۍ چھِ کامیاب۔ رسول اللہ صلی اللہ علیہ وسلم فرموو کہِ رۄب فرماوان رٲژ ہٕنٛدِس ترٛیٚیمِس پہرس منٛز، کُس منٛگہِ مےٚ معٲفی؟ أسۍ چھِ رۄبس منٛگان جمعہس پٮ۪ٹھ معٲفی، أسۍ چھِ رۄبس منٛگان فجرٕ وِزِ معٲفی، أسۍ چھِ رۄبس کران عصر، مغرب، عشاءس منٛز منٛگان رۄبس معٲفی۔ مگر رۄب ونان، ژٕ یہِ مےٚ نِش ترٛیٚیمِس پہرس منٛز، یہِ ہیٚچھنونکھ رمضانن، من یستغفرنی فاغفر لہ، کُس منٛگہِ مےٚ مغفرت، از کرس بہٕ مغفرت، ییٚمہِ وقتہٕ کرس بہٕ تمام گناہ معاف۔ یُس زن شیطان اوس، ابلیس اوس، یہِ اوس رمضانس منٛز قید۔ رمضانس منٛز ٲسۍ سرکش شیاطین بند۔ رمضان مۄکلیو، سرکش شیاطین گٔے یلہٕ۔ یہِ چھُ ابلیسن کوٚرمُت، أسۍ ونو اتھ بالفاظ دیگر چیلنج۔ چیلنج ہیٚکہِ نہٕ کٔرِتھ، مگر أمۍ کوٚر رۄبس یورٕ دعویٰ۔ دوٚپنس، اے اللہ، ژےٚ کوٚرتھس بہٕ پننہِ رحمت نِش دوٗر، ژےٚ بنووتھس بہٕ ملعون، ژےٚ کوٚرتھس بہٕ مطرود، مگر وۄنۍ چھُسے ونان، یوٚتُتھ یوٚتُتھ مےٚ چون بندٕ سمکھِ، یوٚتُتھ یوٚتُتھ مےٚ چون بندٕ سمکھِ، تتُتھ تتُتھ آسہِ میٲنۍ کوٗشش یِہوٚے، بہٕ کرن سُہ گمراہ، بہٕ ڈالن سُہ صحیح وتہِ پٮ۪ٹھ، بہٕ تھاون نہٕ سُہ صحیح ٹریکس پٮ۪ٹھ کینٛہہ۔ مگر مہربان رۄب چھُس فرماوان، شفیق سون رۄب چھُس فرماوان، عظیٖم سون رۄب چھُس فرماوان، ییٚمِس رۄبس أسۍ ونان سبحان ربی الاعلیٰ، ییٚمِس رۄبس أسۍ ونان سبحان ربی العظیٖم، یہِ عظمت وول رۄب ونان ابلیسس، دپان چھُس، یوٚتُتھ یوٚتُتھ ژےٚ میون بندٕ سمکھی، تتُتھ تتُتھ کرہن ژٕ سُہ گمراہ۔ مگر ییٚتہِ ییٖتِس کالس ژٕ میون بندٕ روزِ مےٚ نِش یِوان، تیٖتِس کالس روزٕ بہٕ تٔمِس مغفرت کران، تیٖتِس کالس روزٕ بہٕ تٔمِس معاف کران۔ اگر ژےٚ یہِ تعلیٖم دِژٕے، یہِ ژےٚ یہِ ماہِ رمضان، یہِ نہٕ ماہِ رمضانُک درس أسۍ مٔشراوو، یہِ نہٕ ماہِ رمضانٕچ تعلیٖم أسۍ مٔشراوو، یہِ نہٕ ماہِ رمضان اَسہِ مشرف گژھِ۔ آز چھُ دوٚیِم تٲریٖخ، آز چھُ دوٚیِم تٲریٖخ۔ گرچہِ اختلاف گوٚو راتھ سوشل میڈیاہس پٮ۪ٹھ، ٲسا راتھ عیٖد، نہ ٲسا عیٖد، مگر یِم اکثر شواہدیٖن، یِمو راتھ ژٔنٛدٕر وُنۍ ییٚتہِ وُچھ، تِمو کوٚر ییٚمہِ چیٖزُک اعتراف۔ واقعی یتھ دۄہس پٮ۪ٹھ عیٖد اسہِ منٲو، سۄ ٲس واقعی تَمے دۄہ عیٖد، الحمدللہ۔ یہِ چھُ رؤیت ہلالُک، یہِ چھُ آسان، اتھ منٛز چھُ علماء، اتھ منٛز چھُ مفتی آسان، یِم ہٮ۪کن نہٕ اُمتس گمراہ کٔرِتھ کینٛہہ۔ اور یہِ چھُ بشریتُک تقاضہٕ، ہیٚکہِ کُنہِ ساتہٕ بعض اوقاتن منٛز گٔژھِتھ، مگر یہِ اوس رۄب سُنٛدُے احسان۔ ییٚتہِ ووٚن اَڑیو کہِ نہ، دۄہ بٔرۍزیو نوٚو، برنہٕ چھُنہٕ ضروٗرت انشاءاللہ کینٛہہ۔ اتھ معاملس منٛز روٗزیو تُہۍ سٲری حساس۔ رمضان گوٚو الوداع، رمضان مۄکلیو، مگر وۄنۍ کہِ بعد کرو أسۍ بیٚیہِ رۄبس دعا، اللہم بلغنا رمضان، اللہم بلغنا رمضان۔ رمضانس گوٚو وُنہِ اکُے دۄہ مۄکلیمتِس۔ سٲنۍ اسلافو لٲگۍ دُعا کرٕنۍ، تِم ٲسۍ دُعا آسان کران، رۄبا، اسہِ واتنٲوۍزِ بیٚکِس رمضانس تام۔ اسہِ واتنٲوۍزِ بیٚکِس رمضانس تام۔ یہِ سٲرٕے تعلیٖم اگر أسۍ دِژ، یہِ دِژ اَسہِ خٲلی ماہ رمضان۔ بیٛاکھ تعلیٖم یۄس رمضانن دِژ، یۄس نہٕ أسۍ باقٕے رٮ۪تھ چھِ دِوان، سُہ گوٚو مظاہرۃ الاحسان۔ أسۍ روٗدۍ اکھ أکِس پٮ۪ٹھ احسان تہِ کران، أسۍ روٗدۍ اکھ أکۍ سُنٛد خیال تھاوان، أسۍ روٗدۍ اکھ أکِس پٮ۪ٹھ خرچاوان۔ گٔژھِو آز مٔنٛگنو کانٛہہ۔ اگر نٮ۪بر کنٮ۪تھ کانٛہہ مسافر سمکھان اوس، رمضانس منٛز ٲس الگ سُہ چاشنی اکھ۔ اگر رمضانس منٛز کانٛہہ مسافر سمکھے، کانٛہہ فقیٖر سمکھے، کانٛہہ مسکیٖن سمکھے، قرار اوس نہٕ یِوان۔ انسان اوس چندس ژھٕنان اتھ، 10 رۄپیہِ نہٕ صحیح، 100 رۄپیہِ نہٕ صحیح، مگر یہِ اوس أمِس پٮ۪ٹھ احسان کران، یہِ اوس أمِس دِوان۔ یہِ چھُ تاثیٖر، یہِ اثر چھُ خٲلی رمضان۔ یِہوٚے مساکیٖنن ہُنٛد خیال چھُ تھاوُن رمضان پتہٕ۔ تُہۍ کٔرِو تِمن افرادن ہُنٛد خیال یِمن نہٕ دۄہس چھُ کِہیٖنۍ میلان، یِمن نہٕ کِہیٖنۍ چھُ میلان۔ رمضانن دیُت درس، توٚر یہِ فِکرِ وۄنۍ، یُس دۄہس فاقہٕ ہوت آسہِ، تٔمِس کیٛاہ چھُ گژھان؟ أسۍ ٲسۍ طلوع فجر پٮ۪ٹھ طلوع غروب آفتابس تام آسان روزدار فاقے۔ اسہِ گوٚو پننہِ جایہِ یہِ احساس، کۭژاہ بۄچھِ چھِ دۄہس لگان، کوٗتاہ بۄچھِ چھِ دۄہس محسوٗس کران۔ وۄنۍ تِم افراد یِمن نہٕ وُنہِ افطار کرنہٕ خٲطرٕ تہِ کِہیٖنۍ آسہِ، یہِ چھِ تٕہنٛز ذِمہٕ دٲری۔ یہِ چھِ تُہنٛز ذِمہٕ دٲری۔ اگر تۄہہِ نِش افراد چھِ یِوان کہِ پننٮ۪ن مالن دِیِو زکوٰۃ، یہِ چھُ فقراہن خٲطرٕ، یہِ چھُ مساکیٖنن خٲطرٕ، یہِ چھُ تِمن مصارفن خٲطرٕ، یِم رۄبن قرآنِ مجیدس اندر بیان کٔرۍ۔ اگر تۄہہِ وننہٕ چھُ یِوان صدقہ فطر کٔرِو ادا، یہِ چھُ یِمنٕے مساکیٖنن خٲطرٕ۔ اگر تۄہہِ وننہٕ چھُ یِوان خٲرات کٔرِو، بیت المال بنٲیِو مضبوٗط، یہِ چھُ یِمنٕے فقراہن خٲطرٕ، پننٮ۪ن مساکیٖنن خٲطرٕ، تاکہِ یۄس بۄچھِ ژےٚ محسوٗس کٔرٕتھ رمضانس منٛز، یِتھے پٲٹھۍ چھِ یِم باقین رٮ۪تن تہِ بۄچھِ أتی آسان، یِمن پٮ۪ٹھ کرہو احسان، یِم کھیاناوہوکھ، یِم چاناوہوکھ، یِہُنٛد تھاوو خیال، تِکیازِ مساکیٖنن ہُنٛد اوس خیال تھاوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ اوے ٲسۍ دعا کران محمد رسول اللہ صلی اللہ علیہ وسلم، فرماوان، اللہم اجعلنا من المساکین، اے اللہ، مےٚ بنٲوزِ مساکیٖنن منٛز۔ یا سبحان اللہ۔ ییٚتہِ نہٕ کانٛہہ یہِ عٲب سمجھان آسہِ کہِ یہِ گوٚو مسکیٖن، أمِس کرو ٹھٹھٕ مذاق، نہ۔ یہِ مسکیٖن بناون وول یُس چھُ، یہِ چھُ رۄب سٕنٛز ذات۔ ژےٚ أمیٖر بناون وول رۄب سٕنٛز ذات۔ مگر ژےٚ چھُے رۄب فرماوان، أمِس مسکیٖن سُنٛد تھٲوزِ خیال۔ یہِ سٲرٕے تعلیٖم اگر أسۍ دِژ، یہِ دِژ ییٚمی ماہِ رمضانن۔ اللہ تعالیٰ دِیِن اَسہِ ییٚتہِ یور تہِ یِمن تمام چیٖزن پٮ۪ٹھ عمل کرنُک توفیٖق۔ بیٛاکھ عمل یُس اَسہِ رمضانن ہیٚچھنوو، سُہ گوٚو رشتہٕ دٲری ہُنٛد روٗد اصل خیال۔ اگرچہِ أسۍ وٕنکیٚنس وایرسن مبتلا کٔرۍ، اگرچہِ أسۍ وٕنکیٚنس کووِڈن رٔٹۍ، اگر أسۍ وٕنکیٚنس کوروناہن رٔٹۍ، مگر رمضانس منٛز روٗدۍ توتہِ رشتہٕ دار رشتہٕ دار سُنٛد گژھان۔ مٲلِس ماجہِ ہُنٛد تھووُکھ خیال، یِمن ہُنٛد کوٚرُکھ شُکُر، یِمن سۭتۍ ٲسۍ کران احسان، تِکیازِ رۄب چھُ فرماوان، وَقَضَىٰ رَبُّكَ أَلَّا تَعْبُدُوا إِلَّا إِيَّاهُ وَبِالْوَالِدَيْنِ إِحْسَانًا۔ مٲلِس ماجہِ سۭتۍ کوٚر اَسہِ رٕژر، انشاءاللہ۔ رمضانس چھُ یہِ تعلیٖم، یہِ چھُ رمضانُک درس۔ أسۍ ٲسۍ ہیٚچھان رمضانس منٛز کِتھ پٲٹھۍ کرو أسۍ مٲلِس ماجہِ سۭتۍ رٕژر واتناونٕچ کوٗشِش۔ مےٚ اوس آز صُبحٲے اکھ پنُن عزیٖز ونان، دوٚپُن، مولوی صٲب، مےٚ حظ چھُ وُنہِ نکاح کرنٕے، مگر بہٕ چھُس انتہٲیی زیادٕ کوٗشِش کران، مےٚ چھُ مول گُزریومُت، بہٕ چھُس واریاہ زیادٕ کوٗشِش کران کہِ مےٚ گٔژھ نہٕ موج روزٕنۍ ناراض، ناراض گٔژھ نہٕ روزٕنۍ، مگر بہٕ حظ چھُس یوٗت نہٕ تیوٗت کوٗشِش کران، یعنی پنُن پان چھُس بہٕ پننہِ ماجہِ وۄتھرُن ترٛاوان۔ اگر نہ حظ مےٚ موج وٕچھِ شامس اصل رویہِ مےٚ کُن، مےٚ نہ حظ چھُنہٕ راتس یِوان آرام۔ یِتھۍ اولاد تہِ موجوٗد۔ دپان، اگر نہٕ موج وٕچھِ شامس مےٚ کُن اصل پٲٹھۍ، اسان اسان، مےٚ نہ حظ چھُنہٕ راتس آرام یِوان۔ مولوی صٲب، مےٚ ؤنۍ تو، مےٚ کیٛاہ چھُ مزیٖد کرُن؟ مےٚ دوٚپُس، مزیٖد کر رۄبس دُعا، اللہ تعالیٰ ترٛٲیِن چانہِ ماجہِ تہِ چون محبت دِلس منٛز۔ نتہٕ چھِ واریاہ ماجہِ وٕنکیٚنس پننٮ۪ن اولادن ناراض، واریاہ مٲلۍ وٕنکیٚنس پننٮ۪ن اولادن ناراض۔ رۄبس کٔرِو دُعا، اللہ تعالیٰ گوٚژھ تھاوُن سانٮ۪ن مالٮ۪ن ماجٮ۪ن اسہِ رٲضۍ۔ تِکیازِ ییٚمِس بچس مول موج رٲضۍ، تٔمۍ سٕے چھُ رۄب رٲضۍ۔ ییٚمِس مول موج ناراض، تٔمِس چھُ ناراض حضرت اللہ جل شانہ۔ یِمن چیٖزن ہٕنٛز تعلیٖم، یِمن چیٖزن ہُنٛد خیال، یِمن چیٖزن ہُنٛد تصوُر چھُ بس دِوان اَسہِ ماہِ رمضان۔ یہِ چھِ رمضان المبارکٕچ بہتریٖن تعلیٖم۔ اللہ تعالیٰ دِیِن اَسہِ یِمن تعلیٖمن پٮ۪ٹھ عمل کرنُک توفیٖق۔ اور یِتھے پٲٹھۍ اوس رمضان المبارک، یہِ اوس ایٖمان سۭتۍ، یہِ اوس تقویٰ سۭتۍ، یہِ اوس خشوع تہٕ خضوع سۭتۍ، یہِ اوس تزکیت النفوس سۭتۍ بٔرِتھ۔ اَسہِ کوٚر پنُن نفس تہِ پاک۔ مےٚ چھُنہٕ باسان کانٛہہ اوس رمضانس منٛز کانٛہہ غلطی کران۔ دُکاندارن تہِ کٔر واریاہ کوٗشِش رمضانس منٛز پنُن پان بچاونس۔ تٲجرو کٔر کوٗشِش پنُن پان بچاونس۔ مزوٗرو کٔر کوٗشِش پنُن پان بچاونس۔ اجر دِنہٕ وٲلۍ، اُجرت دِنہٕ وٲلۍ، یِمن گرِ کٲم چلان، یِمن گرِ آسان مزوٗر، یُس مٲلِک آسہِ ہا، مٲلِک تہِ اوس أمِس مزوٗرس عٲرق خۄشٕک گژھنہٕ برونٛٹھٕے اُجرت کران ادا۔ یہِ چھےٚ رمضانٕچ تعلیٖم۔ یہِ چھُنہٕ بیٚیہِ کُنہِ رٮ۪تس تاثیٖر کینٛہہ۔ نتہٕ چھِ أسۍ باقین رٮ۪تن ونان مزوٗرس، ژٕ یی زِ 20 دۄہ گٔژھِتھ، ژٕ یی زِ رٮ۪تھ گٔژھِتھ۔ پتہٕ ییٖتِس کالس نہٕ أمِس مزوٗرس چھِ یہِ چپل ژھیٚنراوان، تیٖتِس کالس چھُنہٕ أمِس مزوٗرس یہِ پونٛسہٕ دِوان۔ مگر واریاہ تِتھۍ تٲجِر چھِ مےٚ وٕچھمٕتۍ، واریاہ تِتھۍ تٲجِر چھِ وٕچھمٕتۍ، واللہ العظیٖم، تِم چھِ پنُن عیال تھاوان فاقے، مگر مزوٗرس چھِنہٕ فاقہٕ دِوان۔ تِم مزوٗرس گۄڈٕ دِوان۔ پننِس عیالس اگر نہٕ پرافٹ کِہیٖنۍ تہِ واتہِ، مگر مزوٗرس یہِ حق آسہِ، تِم چھِ تٔمِس گۄڈٕنیتھٕے دِوان۔ یِہوٚے کٔر تعلیٖم، یِہوٚے تعلیٖم دِژ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، تُہۍ وٕچھِو، اگرے اللہ تعالیٰ سٕنٛدِس دربارس اندر تُہۍ کانٛہہ عمل کٔرِو، اگر اللہ تعالیٰ سٕنٛدِس دربارس اندر أسۍ عمل کوٚر، یِم اَسہِ عمل رمضانس منٛز کرِ، پتہٕ اگر اَسہِ اجر دی اَمہِ پتے رۄب، رۄب فرماوان، تُہۍ کٔرِو رمضانس منٛز عمل، بہٕ دِمو تۄہہِ تَمہِ پتے اجر۔ اَسہِ کۭژاہ خوشی چھِ گژھان محسوٗس۔ یِتھے پٲٹھۍ یہِ مٔزوٗر، یُس مٔزوٗر دۄہس مٔزوٗرۍ کران آسہِ، اگر أمِس مٲلِک شامس دی مٔزوٗرۍ، اگر أمِس شامس دی مٲلِک یہِ اجر پنُن، اُجرت پنُن، أمِس سٕنٛدِس بٕتھِس پٮ۪ٹھ کۭژاہ خوشی آسہِ۔ واریاہن مٔزوٗرن ہٕنٛدۍ گرٕ چھِ پکان أتھۍ مٔزوٗرِ۔ واریاہ مٔزوٗر چھِ پننٮ۪ن بچن کھیاناوان تہِ، یہِ تِم دۄہس زینان۔ اگر یہِ سٲرٕے تعلیٖم اَسہِ دِژ، یہِ دِژ ییٚمی ماہِ رمضانن۔ ییٚتہِ یور تہِ روٗزِو سخی، ییٚتہِ یور تہِ روٗزِو سخاوت کران۔ اللہ تعالیٰ کرِ مُسلمانن کامیاب و کامران۔ یِتھے پٲٹھۍ چھُ بیٛاکھ چیٖز، سُہ گوٚو مُسلمان گژھِ نہٕ وۄنۍ ییٚتہِ یور پنُن وقت کرُن ضایع فضوٗل کامٮ۪ن منٛز کینٛہہ۔ أسۍ ٲسۍ اوترٕ مسجد منٛز بِہِتھ، غالباً اوس 27ہِم شب، 27ہِمِس شبس منٛز تہِ، 29ہِمِس شبس منٛز تہِ کوٚر اَسہِ اللہ تعالیٰ سٕنٛدِس دربارس منٛز یہِ وعدٕ۔ اور تمامو کوٚر بآوازِ بلند وعدٕ رۄب سٕنٛدِ دربار، اے اللہ، اَسہِ تھٲوزِ پننِس دیٖنس پٮ۪ٹھ قٲیِم تہٕ دٲیِم۔ رۄبا، أسۍ چھِ چانہِ دربار وٕنۍ توبہٕ کران، ییٚتہِ یور کرو نہٕ کانٛہہ تہِ غلطی، نہ گژھِ کانٛہہ کوتٲہی۔ فضوٗل کامٮ۪ن منٛز ٲسۍزیو نہٕ پنُن وقت ضایع کران کینٛہہ۔ من حسن اسلام المرء ترکہ ما لا یعنیہ۔ أکِس شخصہٕ سٕنٛدِ اسلام آسنُک، أکِس شخصہٕ سٕنٛدِس اسلام بہتریٖن آسنٕچ صوٗرت چھِ یِہوٚے، سُہ چھُ سٲرٕے تِم کامہِ ترٛاوان یِمن منٛز نہٕ کانٛہہ فٲیدَے چھُ۔ ما لا یعنیہ، کانٛہہ فٲیدَے چھُنہٕ تِمن۔ ییٚتہِ آیہِ اوترٕ شکایت، شکایتہٕ چھِ مُختٔلِف اوقاتن منٛز یِوان۔ أسۍ ٲسۍ تراویح نماز پران، یہِ چھِ عبادت۔ قیام ٲسۍ أسۍ کران، یہِ ٲس عبادت۔ مگر اَسہِ کوٚر قیامس منٛز تہِ دُنیٲیی چیٖز دٲخل۔ قیام اوس کرُن اللہ تعالیٰ سٕنٛدِ خٲطرٕ۔ من قام رمضان ایمانا واحتسابا غفر له ما تقدم من ذنبه۔ مےٚ چھُ شاید پٔتمٮ۪ن پروگرامن منٛز ووٚنمُت، واریاہن سانٮ۪ن عزیٖزن ہٕنٛز آیہِ شکایت، خبر کُس وبالا، کُس طوٗفانا چھُ یِمن موبایلن منٛز آسان۔ یِم چھِ کُستامتھ گیم آسان گِنٛدان۔ زٕ رکٲژ چھُ امام صٲب مۄکلاوان، دۄیہِ رکٲژ بعد چھِ یِم افراد سکور وٕچھان، اَسہِ کوٗتاہ زیوٗن۔ یِم چھِ اَتھ منٛز بِٹ بٲزی کران، یِم چھِ اَتھ منٛز پونٛسہٕ لگاوان۔ أڑۍ چھِ پتہٕ أتھۍ نمازِ منٛز کرور پتی بنان۔ ایسے قیام کو قیام نہیں کہا جائے گا۔ اتھ قیامس کتہِ ونی ژےٚ قیام رب کائنات؟ اتھ قیامس کتہِ کرِ چانٮ۪ن گناہن مغفرت حضرت اللہ؟ یہِ سورُے قیام چون، چون رکوع، چون سجدٕ، چون قیام، چٲنۍ قرأت، چون تشہد، چون دعا، چون سبحان رب العظیم تعالیٰ، یہِ گژھِ آسُن خالص حضرت اللہ سٕنٛدِ خٲطرٕ، اللہ جل شانہ سٕنٛدِ خٲطرٕ۔ مگر ییٚمِس نمازِ منٛز یہِ فکر ٲس، امام صٲب کر پھِرِ سلام، بہٕ وٕچھِ مےٚ کوٗتاہ زیوٗن، تٔمۍ سٕنٛدِس قیامس کتہِ دی اجر رب کائنات؟ فضوٗل کامٮ۪ن منٛز مہٕ کٔرِو پنُن پان صرف، فضوٗل کامٮ۪ن منٛز مہٕ کٔرِو پنُن پان ضایع۔ تِکیازِ فرمو، سُہ تابعی اکھ چھُ، أمِس شخصس متعلق چھُ یِوان وننہٕ، کہِ أکِس شخصس اگر یہِ گژھِ پننہِ جایہِ تصور کہِ مےٚ چھا اللہ تعالیٰ رٲضۍ کِنہٕ ناراض، یہِ کِتھ پٲٹھۍ لگہِ پاے؟ مےٚ چھا رۄب رٲضۍ کِنہٕ مےٚ چھُ رۄب ناراض؟ فرماوان، تٔمِس شخصس گژھِ پاے لگُن، مےٚ چھُ رۄب ناراض، یُس پنُن وقت آسہِ فضوٗل کامٮ۪ن منٛز صرف کران۔ یُس پنُن وقت آسہِ فضوٗل کامٮ۪ن منٛز ضایع ژھٕنان کٔرِتھ، یہِ گژھِ زانُن کہِ مےٚ چھُنہٕ رۄب رٲضۍ کینٛہہ، مےٚ چھُ رۄب ناراض۔ یِتھے پٲٹھۍ چھُ بیٛاکھ عمل، فرماوان، ضیاع العقول فی طلب الفضول، پنٕنۍ عقل ضایع کرٕنۍ، پنٕنۍ عقل ضایع کرٕنۍ فضوٗل کِس تلاشس منٛز، فضوٗل کِس تلاشس منٛز پنٕنۍ عقل ضایع کرٕنۍ۔ یۄس یہِ عقل ٲس، یہِ چھِ تدبر کرنہٕ خٲطرٕ، غور و فکر کرنہٕ خٲطرٕ۔ اگر ژےٚ عقل لڑاوٕنۍ ٲسٕے، ژےٚ ٲسٕے لڑاوٕنۍ یہِ قرآن مجید کِس معنس پٮ۪ٹھ۔ ژٕ وٕچھ زِ قرآن مجیدُک معنی، اَمیُک تفسیٖر وٕچھ زِ۔ عقل لڑٲے زِ ژےٚ دِیی فہم رۄب۔ مگر أسۍ چھِ فضوٗل کامٮ۪ن پٮ۪ٹھ پنُن دٮ۪ماغ لڑاوان۔ یہِ چھُ أکِس اِنسان سُنٛد ضیاع آسُن، یہِ چھُ أکِس اِنسان سُنٛد فضوٗل کامٮ۪ن منٛز صرف آسنٕچ دٔلیٖل۔ یِتھے پٲٹھۍ چھُ بیٛاکھ عمل۔ ابراہیم بن ادہم رحمۃ اللہ علیہ، یہِ چھُ فرماوان، من ضبط بطنہ، ییٚمۍ پننہِ شکمس پٮ۪ٹھ کنٹرول کوٚر، سبحان اللہ، ییٚمۍ پننہِ یٔڈ پٮ۪ٹھ کنٹرول کوٚر، ضبط دینہ، تٔمۍ کوٚر پننِس دیٖنس پٮ۪ٹھ ضبط۔ مُسلمانس چھِنہٕ یٔڈ تہِ یَلہٕ ترٛاوٕنۍ کینٛہہ، أسۍ چھِ شکم پرست، أسۍ چھِ شکم پرور۔ ٹھیٖک چھُ، أکِس اِنسانس چھُ پنُن نفس بچاونہٕ خٲطرٕ زیُن، بھائی اتنا ہی کھا لو، یوٗت ژےٚ پنُن نفس منٛگان ٲسۍ۔ صُبحٲے تہِ شِکم، شامس تہِ شِکم، دۄہلہِ تہِ شِکم، رٲتھ کیُتھ تہِ شِکم۔ یہِ ابراہیم بن ادہم رحمۃ اللہ علیہ فرماوان، دپان، ییٚمۍ پننہِ یٔڈ پٮ۪ٹھ کنٹرول کوٚر، سُے چھُ دیٖنس پٮ۪ٹھ کنٹرول کٔرِتھ روزان، سُے چھُ دیٖنس پٮ۪ٹھ قٲیِم تہٕ دٲیِم روزان۔ مُسلمان کیازِ کرِ پنُن وقت فضوٗل کامٮ۪ن منٛز صرف؟ مُسلمان کیازِ گژھِ تِمن جاین، یِمن جاین نہٕ اسلام چھُ اجازت دِوان؟ آز چھُ وایرس، آز چھُ کورونا، آز چھُ کووِڈ 19، احتیاطی تدابیرن پٮ۪ٹھ کٔرِو عمل۔ آز چھُ فضوٗل گرِ نیرُن، فضوٗل کامٮ۪ن منٛز پنُن پان صرف کرُن، یہِ چھُ پنُن پان ہلاکتس منٛز تراوان۔ پنُن پان ہلاکتس منٛز ترٲوِتھ پننُے پانٕے یوتن نہٕ، بلکہِ یہِ چھُ سورُے محلہٕ تراوان ہلاکتس منٛز۔ کیازِ چھُ فضوٗل بِہُن سڑکن پٮ۪ٹھ؟ کیازِ چھُ فضوٗل بِہُن بازرس منٛز؟ تٲجرس چھُ بازرس منٛز بِہُن، تٔمِس چھِ کٲم، مگر یِم وۄنۍ باقٕے افراد آسن، یِم کیازِ بیٚہن فضوٗل؟ پنُن گرٕ رٔٹِو، پننِس گرس منٛز کٔرِو استقرار، پننِس گرس منٛز کٔرِو قرار۔ یِم تہِ SOPs چھِ، تِم کٔرِو فالو، یِم تہِ احتیاطی تدابیٖر، تِم کٔرِو فالو۔ پنُن پان بچٲیِو ییٚمہِ وبا نِش۔ یہِ دود سوٗز رۄبن۔ دود سوزن وول چھُ حضرت اللہ، مگر نبی اکرم فرموو صلی اللہ علیہ وسلم، ما انزل اللہ داء، ما انزل اللہ داء الا انزل اللہ له شفاء۔ پیغمبر کریم صلی اللہ علیہ وسلم فرموو، دود نٲزِل کرن وول چھُ رۄب سُنٛد ذات، مگر سُہ چھُنہٕ کانٛہہ دود یُس رۄبن رویہِ زٔمیٖنس پٮ۪ٹھ سوٗز، شفا کیٛاہ آسہِ نہٕ سوٗزمُت۔ شفا دِنہٕ وول تہِ چھُ حضرت اللہ جل شانہ، متلاشی، آبزرور۔ یِم ایکسپیرمنٹ کٲم کران، تِم چھِ وٕنکیٚنس کوٗشِش کران، تِم چھِ وٕنکیٚنس ریسرچ کران، أسۍ ژھانٛڈو یتھ دٲدِس علاج، مگر دٲدِس علاج دِنہٕ واجیٚنۍ ذات چھُ حضرت اللہ۔ اوے ٲسۍ اسہِ تہِ بعض اوقاتن منٛز واریاہ افراد تِم، یِم زن ونان ٲسۍ أسۍ یتھ رمضانس منٛز دعا کٔرتو، بھائی وہ غیر تھے، تِم ٲسۍ ونان اسہِ دعا کٔرتو۔ احساس گوکھ، احساس گوکھ، اگر بوزن وول چھُ کانٛہہ، سُہ چھُ بس وٲحد اکھ ذات، سُہ چھُ حضرت اللہ۔ أسۍ روٗدۍ تنہٕ پٮ۪ٹھ ونان کہِ بوزن وول چھُ پروردگار، مشکل کشا پروردگار، حاجت روا پروردگار، رزق رسان پروردگار، مشکلو منٛز کڑن وول رب کائنات، ہمو تہٕ غمو منٛز کڑن وول رب کائنات، ہم تہٕ غم ژلراون وول رب کائنات، اولاد دِنہٕ وول تہِ رب کائنات۔ یہِ گوٚو از غٲرن اعتراف، مگر پنُن چھُنہٕ وُنہِ تہِ اعتراف کرنہٕ خٲطرٕ تیار۔ أسۍ منٛگو رۄبس، اللہ تعالیٰ دِیِنس صحیح کتھن پٮ۪ٹھ عمل کرنُک توفیق۔ پروردگارا، صحیح چیٖزن تہٕ صحیح اعمالن پٮ۪ٹھ دِ اسہِ عمل کرنُک توفیق۔ رۄبا، یہِ اسہِ رمضانس منٛز ہیوٚچھ، یہِ اسہِ رمضانس منٛز تعلیٖم رٔٹ، پروردگارا، تِمن تمام تعلیٖمن پٮ۪ٹھ تھٲوزِ قٲیِم تہٕ دٲیِم۔ رۄبا، اسہِ تھٲوزِ دیٖنس پٮ۪ٹھ استقامت۔ رۄبا، اسہِ دِ دیٖنس پٮ۪ٹھ استقامت۔ یِم تہِ افراد یتھ مسجد شریفس منٛز موجود، رۄبا، یِمن سارنٕے کر حفاظت۔ وآخر دعوانا ان الحمد للہ رب العالمین۔